السلام علیکم بچو، أسۍ چھِ پران سیونتھُک ساینس تہٕ ٹاپِک اوس اَسہِ ایسِڈس بیسِز اینڈ سالٹس، أسۍ چھِ اَمیُک ایٚگزرسایز کران. آز چھُ تۄہہِ کوسچن نمبر 4 بی پاٹ. اے پاٹ مۄکلایے أسۍ، فارمٲرٕس اِٹس لایکٹ لایم ٹُو ایسِڈِک سویل، زٔمیٖندار کیازِ چھِ ایسِڈِک سویلس رَلاوان سِلیکٹ لایم سۭتۍ. آز چھُ اَمیُک بیاکھ پاٹ چھُ اَسہِ سوپ سولوٗشن آر بیکِنٛگ سوڈا پیسٹ اِز ایپلایڈ آن دَ پاٹ آف باڈی سٹِنٛگ باے بی. ییٚلہِ أسۍ مَچھر دِوان چھِ ژوٚپ، أسۍ کیازِ چھُ صابن یہِ ہسا یہِ کران استعمال یا بیکِنٛگ سوڈا لگاوان تتھ؟ اسہِ دیُت جواب، آن دَ سٹِنٛگ باے اے بی آر اے ریڈ آنٹ وی ایپلاے سوپ سولوٗشن آر بیکِنٛگ سوڈا پیسٹ بِکاز دَ بی اِنجیکٹٕز فارمِک ایسِڈ اینڈ اِٹ وِل بی نیوٗٹرلایزٕڈ وِتھ اے بیس. یہِ چھُ ترٛاوان اَسہِ فارمِک ایسِڈ باڈی منٛز تہٕ یہِ گژھِ تیٚلی نیوٗٹرلایز ییٚلہِ أسۍ اَتھ بیس رَلاوو سۭتۍ. ہینس وی ایپلاے سوپ آر بیکِنٛگ سوڈا، تَوَے چھِ أسۍ صابن کران استعمال یا بیکِنٛگ سوڈا اَتھ اَندَس لاگان پٮ۪ٹھ تہٕ یہِ چھُ گژھان نیوٗٹرلایزِنٛگ سۭتۍ. پَتہٕ چھِ فیکٹری ویسٹ کیازِ چھُ یِوان یہِ ہسا یہِ دٔریاوَس منٛز پٮ۪نہٕ برونٛہہ کرنہٕ گۄڈٕ یہِ ہسا یہِ نیوٗٹرلایز. اَسہِ لوگ اَتھ سی پاٹس. فیکٹری ویسٹس اینڈ سِٹی سِویریج اِز نیوٗٹرلایزٕڈ بِفور ڈِسچارجِنٛگ اِن رِوٲرٕس بِکاز اِٹ کَنٹینٕز ایسِڈٕز وِچ وِل کِل ایٖکویٹِک آرگینِزمٕز. اَتھ منٛز تہِ چھِ آسان زہریٖلہٕ ایسِڈ یِم آبَس زہریٖلہٕ بَناوان چھِ، ایسِڈِک بَناوان چھِ، تَمہِ سۭتۍ چھِ یِم آبَس منٛز روزَن وٲلۍ جاندار چھِ آسان یِم چھِ مَران. تَوَے چھِ أسۍ یہِ گۄڈٕنٮ۪تھ کَران ٹرٛیٖٹمٮ۪نٛٹ اَتھ. پَتہٕ چھُ سٹامک یُس یہِ ہسا یہِ أسۍ کیٛازِ چھِ ایسِڈ کَران سٹامک چھِ ایسِڈِٹی خٲطرٕ استعمال. اَسہِ لوٚگ اینٹی ایسِڈٕز آر یوٗز ٹُو رِلیٖز سٹامک ایسِڈِٹی وِچ اِز کاز ڈیوٗ ٹُو پرٛوڈَکشَن آف ایچ سی ایل اِن سٹامک. اَسہِ چھُ سون میٛادٕ کَران اَکھ یہِ ہسا یہِ ایسِڈ پرٛوڈوٗس یَتھ أسۍ وَنان چھِ ہایڈروکلورِک ایسِڈ ایچ سی ایل، تہٕ اَمی سۭتۍ چھِ گژھان ایسِڈِٹی. وی یوٗز مِلِک آف میگنیشیم، میگنیشیم ہایڈروکسایڈ چھِ أسۍ کَران استعمال ایز اے بیس فار نیوٗٹرلایزیشن. یہِ نیوٗٹرلایز کرنہٕ خٲطرٕ یہِ ایسِڈ ایسِڈِٹی ژَلراونہٕ خٲطرٕ چھِ أسۍ کران اَتھ یہِ ہسا یہِ بیس میگنیشیم ہایڈروکسایڈ مِلِک آف میگنیشیم کران استعمال. تَمہِ سۭتۍ چھِ ایسِڈِٹی دوٗر گژھان. پَتہٕ چھِ اَسہِ ڈِفرَنس وَنٕنۍ ایسِڈن تہٕ بیسن، ایلکلیٖن وَنٕنۍ ڈِفرَنس. اَسہِ لوٚگ دے آر سور اینڈ ٹیسٹ ایسِڈ، سٲری ژُکۍ آسان، ہُم چھِ آسان ٹِچھ بیسہٕ. یَتھ منٛز لیوٗکھ اَسہِ لیٖٹرن بِلیوٗ لِٹمَس ریڈ، بِلیوٗ لِٹمَس پیپرَس چھِ یِم ریڈ کَلَر کَران چینٛج ایسِڈ، ہُہ چھُ کَران ریڈ لِٹمَسٕز بِلیوٗ کَلَر چینٛج. موسٹ ایسِڈٕز آر سولیبٕل اِن واٹَر، یِم چھِ زیادٕ پَہنَس آبَس منٛز حل گژھان. بیسِز مے آر مے ناٹ ڈِزالو اِن واٹَر، بیس چھِ کَمٕے پَہنَس گژھان یا کِہیٖنۍ تہِ گژھان نہٕ آبَس منٛز حل. دے آر کوہریسِو، ہُم چھِ یہِ ہسا یہِ بٔرنِنٛگ کَران اوکَر ایسِڈ، یِم چھِ آسان سوپی اِن ٹَچ، پویزَنَس تہِ چھِ کینٛہہ بیس آسان. تہٕ اَمہِ پَتہٕ چھُ تۄہہِ بیٛاکھ ٲٹھِم کوسچن، تۄہہِ چھِ اِکویشَن لیکھٕنۍ ہایڈروکلورِک ایسِڈ ییٚلہِ نیوٗٹرلایز گژھان چھُ بیس سۭتۍ، یہِ رَلان چھُ بیس سۭتۍ. اَسہِ لیچھ اِکویشَن، ایچ سی ایل گوٚو ہایڈروکلورِک ایسِڈ، یہِ رَلووُن تۄہہِ سوڈیَم ہایڈروکسایڈ سۭتۍ این اے او ایچ، أمۍ دیُت اَسہِ سالٹ این اے سی ایل، این اے پازِٹِو اَین، سی ایل نَگیٹِو اَین، بیٚیہِ دیُتُن ایچ ٹوٗ او. یہِ گوٚو یہِ اَمیُک رِیَکشَن. اَمہِ پَتہٕ چھُ تۄہہِ اَپایر کٮ۪ن اوٚبجیکٹِو، تھٲیزیو خیال. نیم دَ ایسِڈ وِچ اِز پرٛیزَنٹ اِن دَ سِٹِنٛگ آف آنٹٕس، رے یُس ژوٚپ لایان چھُ تَتھ منٛز کُس کُس ایسِڈ چھُ آسان. اَسہِ لیوٗکھ اَتھ فارمِک ایسِڈ جواب. بِلوٗ لِٹمَس ٹٔرنٕز ریڈ اِن وِچ سولوٗشَن، بِلوٗ لِٹمَس چھِ ریڈ کَران چینٛج ایسِڈِک سولوٗشَنَن منٛز. اَسہِ لیوٗکھ ایسِڈِک سولوٗشَن. وِچ آف دَ فالوِنٛگ اِز ناٹ اےٚ مِنرَل ایسِڈ، یِمو منٛز چھُنہٕ مِنرَل ایسِڈ ہایڈروکلورِک چھُ، سَلفرِک ایسِڈ تہِ چھِ مِنرَل ایسِڈ، سایٹرِک ایسِڈ چھُنہٕ مِنرَل ایسِڈ کیٚنٛہہ. وٮ۪ن فیوٗ ڈرٛاپٕس آف چاینا روز سولوٗشَن اِز ایڈِڈ ٹُو شَمپوٗ ٹیکَن اِن ٹیسٹ ٹیوٗب دَ کَلَر آف، ییٚلہِ تہِ چاینا روز سولوٗشَن أسۍ بیسَس سۭتۍ رَلاوُن، سُہ چھُ پَنُن کَلَر کَران چینٛج فرٛام پِنٛک ٹُو گرٛیٖن، تیٚلہِ لیکھو اَتھ گرٛیٖن جواب. یہِ مۄکلیو اَسہِ ایٚکزَرسایز، بہٕ ترٛاو تۄہہِ اَمیُک سِکریٖن شاٹ تہِ الگ الگ. یہِ ہَسا یہِ تِم کٔرۍزیو کاپی کَمپٕلیٖٹ. ٹھیٖک چھا؟